یہِ چھُ آل انڈیا ریڈیو تُہنٛدِ خٲطرٕ مٔنٛگِتھ۔ سٲری بوٗزِو خبرٕ، یُتھ نہٕ کانٛہہ روٗزِو شۄنٛگِتھ۔ ٹرانسپورٹ یعنی بس ڈرائیورو تہٕ سومو ڈرائیورو، باقٕے پرائیویٹ گاڑِ والیو چھُ لوٗکن پنُن مُطالبہٕ پیش کران ووٚنمُت زِ سانہِ گاڑِ چھِ خۄشک سڑکن پٮ۪ٹھ تہِ سلپ کران۔ تمیُک خاص وجہ چھُ یہِ زِ ساروٕے نان گارو چھُ پنُن چارواین ہُنٛد گُہہ سڑکن پٮ۪ٹھ ترٛوومُت، ییٚمہِ کِنۍ زن سانٮ۪ن گاڑٮ۪ن چھُ پھیرنس تھورنس منٛز سٮ۪ٹھاہ مُشکلات پیش یِوان۔ وۄنۍ چھُ محکمے مال تہٕ چارواین ہٕنٛدۍ وزیرن لوٗکن ووٚنمُت زِ تِم گژھن پننٮ۪ن پننٮ۪ن چارواین ڈائپر لٲگِتھ تھاوُن، یُتھ نہٕ یِنہٕ وٲلِس وقتس منٛز کانٛہہ مُشکلات پیش یی۔ تمام کمپنی ہٕنٛدیو موبایلو چھُ آز صورہ میڈیکل انسٹیٹیوٹس برونٛٹھ کنہِ احتجاج کران ووٚنمُت زِ آز کل چھُ موبایل فون سٮ۪ٹھاہ بے قدری سان استعمال یِوان کرنہٕ تہٕ کمپنی والیو یوٚدوَے زن ریچارجس منٛز ہُرٮ۪ر کوٚر، اسہِ چھُنہٕ ہٮ۪کان یوٗت لوڈ برداشت کٔرِتھ تہٕ بیٚیہِ چھِ أسۍ گرن منٛز، ہسپتالن منٛز، سڑکن پٮ۪ٹھ، وتن پٮ۪ٹھ، باتھ روٗمن تہٕ لیٹرنن منٛز عام پٲٹھۍ استعمال کرنہٕ یِوان، یۄس زن اسہِ سۭتۍ سراسر ناانصٲفی چھِ۔ تِمو چھُ ووٚنمُت زِ گورنمنٹ گژھِ جلد از جلد سون چارٕ کرُن تہٕ ریچارجس منٛز تہِ گژھِ کمی کرنہٕ یِنۍ، نتہٕ روزِ سون احتجاج ہمیشہِ برقرار۔ یِم خبرٕ چھِو تُہۍ دۄنوِیو أچھو سۭتۍ وٕچھان۔ راتھ دۄہلہِ ییٚلہِ أکِس کانٛگرِ منٛز اکھ ٲلو پھٔٹ، ییٚمہِ سۭتۍ اکھ زوردار دھماکہٕ پیش آو، ییٚمہِ سۭتۍ نزدیٖکی زٔمیٖن تل 9250 کوینٹل کنگٕچ ہیوٚر کھٔسِتھ آیہِ۔ وۄمید چھِ یِوان کرنہٕ کہِ یِم کنگٕچ یِن ہندوستان کِس سارنٕے مُلکن منٛز 1 1 کوینٹل تقسیٖم کرنہٕ۔ آز چھِ دُرس دُنیاہس منٛز لگ بگ سٲری لوٗکھ مایوس تہٕ کُنہِ نتہٕ کُنہِ پریشٲنی منٛز مُبتلا لبنہٕ یِوان، ییٚمیُک خاص وجہ چھُ کہِ کُنہِ نتہٕ کُنہِ بارس منٛز زیادٕ سونٛچُن۔ امہِ خٲطرٕ چھُ تمام لوٗکن وننہٕ آمُت زِ تِم گژھن خۄش روزنہٕ خٲطرٕ تہٕ اسنہٕ گِنٛدنہٕ خٲطرٕ یہِ چینل یعنی باغہِ پایین آفیشل ضروٗری سبسکرائب کرٕنۍ، تاکہِ ہر کانٛہہ یِنہٕ واجیٚنۍ خبر واتہِ ساروٕے برونٛہہ گۄڈٕ تۄہہِ نِش۔ موسم۔ موسمیات کہِ اَکہِ اطلاع مُطٲبِق چھُ آیندٕ 24 گھنٹن دوران أکِس دۄن جاین گگراین تہٕ وُزملن سۭتۍ باجر، سٮ۪کھ تہٕ سیمنٹ وسنُک امکان۔ سلیب والٮ۪ن چھُ وننہٕ یِوان زِ تِم تھاون شٹرنگ تہٕ مکسر تیار۔ Traffic. Traffic control room press بیان مُطابق یِن پگاہ تمام جنگل ژوٗر اَکہِ جنگلہٕ پٮ۪ٹھ بیٚیِس جنگلس کُن روانہٕ کرنہٕ۔ اتھ دوران آسہِ نہٕ کٲنٛسہِ تہِ مُلٲزمس یِمن بُتھِ یِنُک اجازت۔ ناظریٖن، أتھۍ سۭتۍ ووت خبرن ہُنٛد یہِ بُلٹِن اند۔ یہِ اوس سورُے فند۔ بہٕ کرٕ یہِ پنُن چونٛٹھ بنٛد۔ ٲسِو اجازت، خۄدایس حوالہٕ۔